السلام علیکم ورحمۃ اللہ وبرکاتہ اس چھ ومیت سن یوٹیوب فیملی اس بسیت سلامت اللہ تعالی تھین تہتے اس پنس حفظ امانس مز ذائقاز کشمیری کچنس مز بناو اس از گنڈ کوکر میموری پنی مری کوکر یوس وانراج کوکر کوکر او کانزنہ وين كروني صافت نكراون بسم الله الرحمن الرحيم وين كرن بي كوكر صا يا اصل برشن كازنا کۄکرس کجہِ مےٚ نِچ نِچ تیٖر تہِ کنٛزنہٕ پتہٕ سُہ کوٚر مےٚ صاف وۄنۍ اوس مےٚ یتھ منٛز یہِ آب تھوٚمُت وٕشناونہٕ باپتھ ییٚمہِ سۭتۍ کڑٕ بہٕ کۄکرس گۄڈٕ چھۄکھ تہٕ پتہٕ نِکراون بہٕ یہِ آب تراو بہٕ یتھ سرپوشس منٛز بسم اللہ کٔرِتھ أڑ آب ہن تھاو بہٕ تانۍ أتھی منٛز وۄنۍ تراون بہٕ یہِ کۄکُر اتھ آبس منٛز یتھ کڑٕ بہٕ تھوڑا بیٚیہِ چھۄکھٕ نہ بیٚیہِ تٔمِس پھشنہٕ تھوڑا تِکیازِ کنٛزنہٕ سۭتۍ چھُ کۄکُر کرٛیٚہنہٕ تھوڑا چھُ یتھ کرٛیٚہنیار روٗدمُت یہِ تُل بہٕ یتھ ییٚمہِ گرم آبہٕ سۭتۍ وۄتھِ یہِ کۄکرس کوٚڑ مےٚ چھۄکھ فِلحال وۄنۍ چھُ یہِ بیٚیہِ چھلُن فِلحال کوٚڑ مےٚ یہِ تھوڑا چھۄکھ یہِ چھُ کنٛزنہٕ سۭتۍ تھوڑا یتھ کرٛیٚہنیار کھسان دراصل چھُ یہِ بٕزنہٕ ہیوٗ یِوان کنٛزنہٕ سۭتۍ یہِ چھُنہٕ کرٛیٚہنیار تیوٗتاہ یتھ پتہٕ روزان کِہیٖنۍ پتہٕ چھلنہٕ سۭتۍ گژھان صاف وۄنۍ نِکراوَن بہٕ یہِ بسم اللہ الرحمن الرحیم گنڈٕ کۄکُر رَننہٕ باپَتھ تہِ چھِ اَسہِ آمٕژ فرمٲیش مےٚ چھُنہٕ وٕنکٮ۪ن ناو یاد پیٚوان کیٚنٛہہ مہربٲنی کٔرِتھ ییٚلہِ تہِ تُہۍ فرمٲیش ٲسِو دِوان تُہۍ ٲسۍزیو پَنُن ناو کَران مٮ۪نشَن اِنشاء اللہ رحمٰن أزکہِ پٮ۪ٹھ تھاو بہٕ لِسٹ بَنٲیِتھ یِم تہِ فرمٲیش یِن تِہِنٛدۍ ہٮ۪مہٕ بہٕ ناو تہِ بہٕ أسۍ روزو تۄہہِ لول بَران تُہۍ روٗزیو اَسہِ فرمٲیشہِ دِوان البتہ اَکھ گُزٲرِش کَرٕ بہٕ تۄہہِ یہِ ویٖڈیو بَناوٕنۍ چھَنہٕ سَہل آسان کِہیٖنۍ یَتھ پٔتۍ کِنۍ چھِ اَسہِ پٮ۪وان واریاہ محنت کَرٕنۍ تہٕ اِسلیے ہٮ۪کو نہٕ أسۍ اَکے دۄہ بیٚیہِ سارنٕے ہِنٛز فرمٲیِش کٔرِتھ پوٗرٕ کیٚنٛہہ تِکیٛازِ اَسہِ چھِ پٮ۪وان اَکہِ دۄہ اَکھ ویٖڈیو اَپلوڈ کَرٕنۍ وارٕ وارٕ کَرو أسۍ سارنٕے ہِنٛز فرمٲیِش پوٗرٕ ناراض ٲسۍزیو نہٕ گژھان کیٚنٛہہ
یہِ چھِ وان راج کۄکُر ہنا دورُے پہنتھ آسان اس لیے چھِ یہِ آسان نِکراوُن تہِ نہ مُشکِلٕے باے گڑن تہِ کر وۄنۍ زٕ حِصہٕ برونٛہہ کالہِ ٲسۍ کٲشِر کۄکر کھٮ۪وان أسۍ تِم ٲسۍ گرسٕے منٛز آسان پٲلمٕتۍ گرسٕے منٛز ٲسۍ رَچھان کٲشِر کۄکر کۄکرن ٲسۍ ٹھوٗل دِوان محنت ٲسۍ کران تَتھ پَتہٕ ٲسۍ نہٕ أزِکۍ پٲٹھۍ دۄہے دۄہے کۄکر کھٮ۪وان کیٚنٛہہ واریاہ کٲلۍ ٲسۍ کۄکر کھٮ۪وان مَگر کھٮ۪وان ٲسۍ شوقہٕ سان لَذت تہِ اوس آسان تَتھ الگٕے الگٕے لُطفہٕ اوس یِوان آز چھِ زیادٕ پَہن یِمے کۄکر یا وۄنۍ چھِ بویلَر پوٗتۍ کھۄتہٕ یَتھ تھوڑا گژھان ڈِفرنٛٹ ٹیسٹ کۄکُر مۄکلو مےٚ نِکرٲیِتھ وۄنۍ ترٛاوَن بہٕ یَتھ سرپوشَس منٛز تہٕ یَتھ کَڑٕ بہٕ گرم گرم آبہٕ سۭتۍ چھۄکھٕ زٕ ترٛےٚ تَمہِ پَتہٕ لاگَن بہٕ یہِ پاکَس تِکیٛازِ یہِ چھِ وان راج کۄکُر دوٚرُے پَہنَتھ آسان یَتھ چھِ پٮ۪وان گۄڈٕ پاک دیُن تہٕ بیٚیہِ وٕچھِو تُہۍ آز بہٕ کِتھ کٔنۍ رَنہٕ یہِ کۄکُر میون کۄکُر رَنُن کھَسیٛا تۄہہِ پَسنٛد کوٚمٮ۪نٛٹ بۄکسَن منٛز دیٖزیو ضٔروٗر پَنٕنۍ راے وۄنۍ ترٛاو بہٕ یہِ باقٕے گرم آبہٕ ہُنٛد تہِ یَتھ سرپوشَس منٛز تہٕ گرم گرم آبہٕ سۭتۍ چھَلَن بہٕ یہِ کۄکُر بیٚیہِ کَڑٕ بہٕ یَتھ اَکھ زٕ چھۄکھ تہٕ أتی لاگَن بہٕ یہِ پاکَس گرم گرم آبہٕ سۭتۍ کٔڑۍ مےٚ یَتھ ترٛےٚ چھۄکھ یہِ گوٚو وۄنۍ بِلکُل صاف وۄنۍ لاگَن بہٕ یہِ پاکَس وۄنۍ ترٛاوَن بہٕ یَتھ لیٚجہِ منٛز اَتھ منٛز چھِ مےٚ آبَن تھٲومٕژ لٲگِتھ بِسمِ اللہ اَتھ چھِ پاک ہَن دِنۍ پاکَس پٮ۪ٹھ ترٛاو بہٕ اَتھ کیٚنٛہہ مَصالہٕ تہِ وۄنۍ ترٛاو بہٕ یَتھ یِم بٕڑٕ ٲلہٕ زٕ دالچیٖن کَلَم أدرَک رَس تہٕ رۄنٛگ زٕ بِسمہِ اللہ بیٚیہِ ترٛاو بہٕ یَتھ یہِ اَجوایِن رَس کھنٛڈ نُنہٕ کاشوٕ اَکھ بیٚیہِ ترٛاو بہٕ یَتھ ییٖژاہ لیٚدرِ ہٕنٛز اوٚڑ کاش وۄنۍ دِمہٕ بہٕ اَتھ ٹھانٛڈ تانٮ۪تھ لَگہِ اَتھ پاکھ ییٖتِس کالَس اَتھ پاکھ لَگہِ تیٖتِس کالَس کَرٕ بہٕ گَنٛڈٕ تَیار
گنڈن زول مےٚ دیل وۄنۍ کَڑٕ بہٕ یِمن چھۄکھ گنڈن کوٚڑ مےٚ چھۄکھ وۄنۍ درٛاو بہٕ یہِ آب ہن یِمن تہٕ نِکراوکھ یِم زٲوِل زٲوِل یِم گنٛڈٕ چھِ پَتہٕ پوٗرٕ پٲٹھۍ تَلٕنۍ ترٛوٚش چھِ یِم کَرٕنۍ پَتہٕ دَگَکھ بہٕ یِمہٕ نیامہِ منٛز پَتہٕ وٕچھتو تُہۍ گنٛڈٕ تہٕ کۄکُر کیُتھ گژھِ مَزٕدار تُہۍ تہِ کٔرۍزیو ضٔروٗر ٹرٛاے گنٛڈٕ نِکرٲے مےٚ وۄنۍ کوٚڑُکھ بیٛاکھ چھۄکھ نہٕ بیٚیہِ دِمو سِنِس تہِ نظر سِنِس لوٚگا پاکھ یِم گنٛڈٕ تُلہٕ بہٕ یِمن منٛز چیٖرِتھ یِم تھاوٕ بہٕ تانٮ۪تھ ٹوٗکرِ منٛز پَشپاوٕنۍ یہِ ٹماٹر اکھ تہِ چھلن بہٕ یہِ تھاوَن بہٕ یِمن گنٛڈن سۭتۍ یہِ چھُ مےٚ پَتہٕ ضوٚرَتھ تہٕ تھاوَن بہٕ یَتھ پٮ۪ٹھ تانٮ۪تھ لٲگِتھ بہٕ دِمہٕ سِنِس نظر یَتھ چھُنہٕ وۄنۍ پوٗرٕ پٲٹھۍ پاکھ لوٚگمُت کیٚنٛہہ تقریٖباً دیُت مےٚ یَتھ وُہَن مِنٹَن پاکھ اگر پرٛیشَر کُکرَس منٛز دِمہٕ ہو اَتھ پاکھ اَتھ لَگہِ ہا دٔستی چوٗنٛکہِ مےٚ دیُت یَتھ صبرٕ سان اُکترِس پٮ۪ٹھ پاکھ یہِ چھُ واریاہ دوٚر آسان وان راج کۄکُر یہِ چھُ مےٚ تھوڑا باسان وۄنۍ دوٚرُے فِلحال دِمہٕ بہٕ اَتھ بیٚیہِ پاکھ رَژھا توٚتامَتھ تَلہٕ بہٕ گَنٛڈٕ لٔگنَس وارٕ وارٕ پاکھ آرام سان یَتھ ترٛاو بہٕ تیٖل اَتھ پٮ۪ٹھ تَلہٕ بہٕ فِلحال گَنٛڈٕ لٔگۍتَن تانۍ کۄکرَس پاکھ آرام سان مےٚ تہِ کیٛاہ جلدی چھِ مَزٕ گژھِ گژھُن سِنِس عیال گژھِ خۄش گژھُن بَتہٕ میوٚنٛڈ گژھن سٲری خوشی سان کھیٚنۍ تٔتھی منٛز چھِ میٛٲنۍ خوشی تہِ محنتٕے لٔگۍتَن وَن راج کۄکُر چھُ کُنہِ کُنہِ ساتہٕ رَنان یہِ ما چھِ دۄہَے رَنان تیٖل آو وۄنۍ ترٛاو بہٕ یہِ گنٛڈٕ یَتھ تیٖلَس پٮ۪ٹھ گنٛڈَن ترٛاو بہٕ نُنہٕ اوٚڑ چَمچہٕ یِمَن دِمہٕ بہٕ کھَلَن أکِس دۄن مِنٹَن تھاوَکھ بہٕ یِمہٕ ٹھان دِتھ وۄنۍ تُل بہٕ یَتھ ٹھانٛڈ تھوٚد ییٖتِس کالَس یِم ترٛوٚش گژھن تیٖتِس کالَس دِمہٕ بہٕ یِمَن کھَلَن کھَلَن گَنٛڈٕ گٔے زَرٕد وۄنۍ تُلَکھ بہٕ یِم گَنٛڈٕ یَتھ بانَس منٛز تھوٚد وۄنۍ تھاوَن بہٕ لیج یَتھ چوٗلَس پٮ۪ٹھ تہٕ یہِ تھاوَن بہٕ ییٚتٮ۪تھ اوٚکژٲرِس پٮ۪ٹھ وۄنۍ دِمہٕ بہٕ کۄکرَس تٔلِنۍ پٮ۪ٹھ کۄکُر مۄکلو مےٚ تٔلِتھ وۄنۍ ترٛاو بہٕ اَتھ یہِ زیٖر پھوٚل أتھۍ تیٖلَس منٛز ہٕر تھاو بہٕ لوٚتُے بیٚیہِ ترٛاو بہٕ اَتھ بٲدیان چَمچہٕ بیٚیہِ ترٛاو بہٕ اَتھ مَرژٕوانٛگَن چَمچہٕ یہِ ترٛاو بہٕ یَتھ چھٔکِتھ یَتھ دِمہٕ بہٕ کھَلَن
یُس مےٚ اَمیُک رَس موٗجوٗد چھُ تَمہِ منٛز ترٛاو بہٕ اَتھ رَس قطرٕ ہٕنا، کیٛازِ مَژٕرٛوانٛگُن گژھِ نہٕ دَزُن کیٚنٛہہ. چِکن مصالہٕ اکھ چمچہٕ، بیٚیہِ ترٛاو بہٕ یَتھ یہِ پُدیٖن اوٚڑ چمچہٕ، بیٚیہِ ترٛاو بہٕ یَتھ میتھِ پوڈر اوٚڑ چمچہٕ، دِمہٕ بہٕ اَتھ کھلن. وۄنۍ تُل بہٕ ییٚمہِ لیجہِ منٛز أمِس چھِ رَسان، یہِ ترٛاو بہٕ اَتھ پٮ۪ٹھٕ. بِسمہِ اللہِ الرحمٰن الرحیٖم. مگر وٕنہِ چھِ مےٚ اَتھ بیٚیہِ کیٚنٛہہ چیٖز ترٛاوٕنۍ، فِلحال تھاو بہٕ اَتھ ٹھانٛڈ دِتھ ییٖتِس کالَس بہٕ باقٕے چیٖز اَنٕنۍ مےٚ اَتھ ترٛاوٕنۍ. یِم گَنٛڈٕ چھِ مےٚ تھٲیمٕتۍ تٔلِتھ، یِم چھِ ترٛوٚش ترٛوٚش گٔمٕتۍ، یِم ترٛاو بہٕ نیامہِ منٛز. وۄنۍ دِمہٕ بہٕ یِمَن گَنٛڈَن دَگہِ رَژھِنا. بِسمہِ اللہ کٔرِتھ یِم چھِ دٔستی دَگنہٕ یِوان، یِمَن چھُنہٕ زیادٕ ٹایم لَگان کیٚنٛہہ. یہِ گَنٛڈٕ تُلہٕ بہٕ وۄنۍ یَتھ بانَس منٛز، یہِ ترٛاو بہٕ اَتھ پٮ۪ٹھ. یہِ جِنجَر گارلِک پیسٹ ترٛاو بہٕ اَتھ اوٗرۍ. بیٚیہِ أنۍ مےٚ یہِ گَنٛڈٕ ہَن پیٖسِتھ نیامہِ منٛز، یہِ ترٛاو بہٕ اَتھ وۄنۍ پٮ۪ٹھ. وۄنۍ چھِ یہِ ٹماٹر اَکھ، یہِ ترٛاو بہٕ یَتھ پٮ۪ٹھ. وۄنۍ دِمہٕ بہٕ یَتھ بیٚیہِ گرٛٮ۪کہٕ پانٛژھ شےٚ، یہِ رَس قطرٕ ہَن گژھِ اَتھ مَٹٕنۍ. بِسمِ اللہِ الرحمٰن الرحیٖم. وٕچھتو تُہۍ گَنٛڈٕ کۄکُر گوٚو تَیار. تُہۍ تہِ کٔرۍزیو ضٔروٗر ٹرٛاے یِتھ کٔنۍ مےٚ روٚن تِتھ کٔنۍ. اگر تۄہہِ میٛٲنۍ أزِچ یہِ کۄکَر ریسِپی پَسنٛد یی، مےٚ دیٖزیو کوٚمنٹ بۄکسَن منٛز ضٔروٗر پَنٕنۍ راے. وۄنۍ وٕچھ بہٕ یَتھ نوٗن، بِلکُل زَن چھِ وازَن روٚنمُت کۄکُر تیُتھ چھُ گوٚمُت یہِ مَزٕدار. یَتھ چھِ خُشبوٗ تہِ یِوان، خُشبوٗ تَلہٕ تہِ چھِ تَران فِکرِ یَتھ کوٗتاہ ٹیسٹ چھُ گوٚمُت. رَسَن تہِ مَٹے یہِ. وۄنۍ والہٕ بہٕ یہِ گَگہٕ پٮ۪ٹھ بۄن. وۄنۍ شیرٕ بہٕ یَتھ چِنہِ منٛز. مےٚ روٚن پَنٕنہِ طٔریٖقہٕ گَنٛڈٕ کۄکُر، تُہۍ تہِ کٔرۍزیو ضٔروٗر ٹرٛاے. یوٚت پَسنٛد یی تہٕ کوٚمنٹ بۄکسَس منٛز دیٖزیو پَنٕنۍ راے. یہِ ہٮ۪کو وۄنۍ أسۍ بَتَس سۭتۍ یا ژۄچہِ سۭتۍ آرام سان کھٮ۪تھ. یَتھ چھِ رَس قطرَن تہِ موٚٹُے موٚٹُے گٔمٕژ. اگر تۄہہِ أزِچ سٲنۍ کۄکَر ریسِپی پَسنٛد آیہِ، ویٖڈیو کٔرۍزیو لایِک تہٕ شِیَر، کوٚمنٹ بۄکسَن منٛز دیٖزیو ضٔروٗر پَنٕنۍ راے. یِم سانہِ چَنلہِ پٮ۪ٹھ نٔے آسَن تِم کٔرۍزیو چَنَل سَبسکرٛایب. تُہۍ روٗزیو اَسہِ فرمٲیشہِ دِوان، أسۍ روزو تۄہہِ لول بَران. تُہٕنٛز فرمٲیشہِ کَرو أسۍ ہَنہِ ہَنہِ پوٗرٕ. نٔیِس ویٖڈیوَس منٛز یِمو تُہٕنٛدِ باپَتھ نٔو ڈٲلِتھ. توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ. اللہ نِگہبان.